يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. إن الصلاة تنهى عن الفحشاء والمنكر. وقال النبي صلى الله عليه وسلم: ثلاثة لا يكلمهم الله يوم القيامة ولا ينظر إليهم ولا يزكيهم ولهم عذاب أليم. المسبل، وفي رواية إزاره، أو كما قال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم أرنا الحق حقا وارزقنا اتباعه. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر ذنوبنا، اللهم استر عيوبنا، اللهم اغفر لنا ولوالدينا، اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جہانس گاش ذاتِ مصطفیٰ، جہانس گاش ذاتِ مصطفیٰ، گٹہِ نِش بس یِہوٚے بخشان رہٲیی۔ گٹہِ نِش بس یِہوٚے بخشان رہٲیی۔ چھُ تھوٚومُت مولہن دۄن عالمن ہٕنٛز، چھُ تھوٚومُت مولہن دۄن عالمن ہٕنٛز نبی سٕنٛدِس طریٖقس منٛز بلٲیی۔ نبی سٕنٛدِس طریٖقس منٛز بلٲیی۔ جہانس گاش ذاتِ مصطفیٰ۔ ییٚمِس یوٗت چھُ نبیَس سۭتۍ تعلق، ییٚمِس یوٗت چھُے نبیَس سۭتۍ تعلق، تٔمِس تیٖژ روحس قلبس صفٲیی، تٔمِس تیٖژ روحس قلبس صفٲیی۔ یِیَن نا اُمتس درپیش مُشکِل، یِیَن نا اُمتس درپیش مُشکِل، چھُ اُمت سُنت زانن مسٲیی، چھُ اُمت زانن سُنت مسٲیی۔ جہانس گاش ذاتِ مصطفیٰ، گٹہِ نِش بس یِہوٚے بخشان رہٲیی۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ ٲسِن سانہِ طرفہٕ بیش بہا درود و سلام، درود و عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن مجیدس اندر چھُ أکِس جایہِ، یتھ أسۍ ونان چھِ شدت پسندی۔ مسلمان گژھِ شدت پسند آسُن، سُہ گوٚو مسئلہ توحیدس اندر۔ توحید چھُ سُہ مقصد حیات یتھ اندر نہٕ انسانس کمپرومائز پزِ شوٗبٕنۍ کینٛہہ۔ ییٚتھس نہٕ انسانس برادری ہُنٛد پاسہٕ لحاظ، ییٚتھس انسان گژھِ بیک زبان بنُن، کیازِ قرآن مجیدن چھِ توحید پرستن ہٕنٛز کتھ ؤنمٕژ، والذین آمنوا اشد حبا للہ۔ یِم توحید وٲلۍ چھِنہٕ توحید کِس بارس منٛز کمپرومائز کران کینٛہہ۔ اتہِ گٔے نہٕ برادری کینٛہہ، اتہِ گوٚو نہٕ اتحاد کینٛہہ، اتہِ گوٚو والذین آمنوا اشد حبا للہ۔ اتھ توحیدس اندر گژھِ انسان یکرو آسُن۔ اور امی چھُ آمُت، اگر أکِس انسانس سارے عملہٕ آسن، أمِس آسہِ روزٕ تہِ، أمِس آسہِ نماز تہِ، أمِس آسہِ حج تہِ، أمِس آسہِ صدقہٕ خیرات تہِ، لیکن توحید آسٮ۪س نہٕ، أمِس چھُنہٕ کِہیٖنۍ۔ اگر ہُم عملہٕ أمِس سارے آسن، لیکن توحید آسہِ نہٕ أمِس۔ أسۍ چھِ وٕچھان اکثر لُکھ یِم غٲفِل چھِ اَمہِ توحیٖد نِش، یِمن نماز تہِ، یِمن شبِ بیدٲری تہِ، یِمن ذِکر و اذکار تہِ، یِم سٲری چیٖز آسنہٕ باوجوٗد توحیٖد نِش غٲفِل، اور زانُن گژھِ یِم چھِ جنت نِش دوٗر۔ کیازِ قرآن مجیدن کوٚر بیان، "إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء۔" اللہ تعالیٰ چھُ پننِس حدِ اختیارس اندر، لیکن شرکس متعلق چھُ واضح، مشرکس کرِ نہٕ معاف، مغفرت رب العالمین۔ اور أسۍ چھِ مسلمان زانان، انسان گژھِ پنُن پان بچاوُن، انسان گژھِ احتیاط کرُن۔ اور خوش قسمتی چھِ اگر انسان امہِ شرکہٕ نِش بچو، توحیدس کُن آو، خوش قسمت چھُ انسان۔ اور حدیث مبارک چھُ، فرمووُکھ، "ما جلس قوم يذكرون الله عز وجل۔" رسول اللہ صلی اللہ علیہ وسلم فرمو، یِم لُکھ رب العالمین سٕنٛز یاد چھِ کران، ذِکر چھِ کران، ذِکر گوٚو، حدیث مبارکس اندر چھُ آمُت، "من قال سبحان الله والحمد لله ولا إله إلا الله والله أكبر۔" سبحان اللہ پرُن، الحمدللہ پرُن، اللہ اکبر پرُن، اتھ سٲرسٕے فرموو ذِکر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ بلکہ فرمووُکھ، ییٚلہِ میون اُمتی چھُ پران سبحان اللہ، فرمووُکھ، "غرس الله بكل واحدة منهن شجرة في الجنة۔" أمۍ پوٚر سبحان اللہ، اَہنٛدِ خٲطرٕ چھُ جنتس اندر، یہِ چھُ جنتس اندر کُل یِوان دِنہٕ، یہِ چھُ جنتس اندر شجر کٲری دِوان پیش کٔرِتھ۔ اور فرمووُکھ، سبحان اللہ ٲسۍزیو پران، الحمدللہ ٲسۍزیو پران، اللہ اکبر ٲسۍزیو پران۔ یہِ چھِ ذِکر، یِم چھِ رۄبہٕ سٕنٛدۍ تعریٖف۔ اور اَمی چھُ آمُت ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، فرماوان اَکہِ دۄہ آیہِ ٹٲٹھ کوٗر حضرت رسول کریم صلی اللہ علیہ وسلمس، حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ یِہوٚے آیہِ خدمتس اندر، تسأله خادما وشقت العمل۔ أمی کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھَس سٮ۪ٹھاہ کامہِ سۭتۍ تھکان، اَسہِ نہ حض گرس اندر کٕہٕنۍ خٲدِم۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ دیٖتو خٲدِم۔ عرض کوٚرُن پننِس مٲلِس حضرت رسول کریم صلی اللہ علیہ وسلمس، اے میانہِ ٹاٹھہِ مالہِ، اے ابا جانہٕ، بہٕ چھَس آمٕژ خدمتس اندر، مےٚ دیٖتو خادم، یس مےٚ سادن آسہِ ہا، یُس مےٚ مدد آسہِ ہا کران کامہِ اندر۔ رسول کریم صلی اللہ علیہ وسلمو فرمووُس، گوٚبرا، مےٚ چھنہٕ گُنجٲیش، خٲدِم ہیٚکی نہٕ دِتھ حضرت رسول کریم صلی اللہ علیہ وسلم۔ وۄنۍ گوٚو فرمووُس، ما هو خير لك من خادم، میانہِ گوٚبرا، بہٕ دِمے ژےٚ تہِ یُس أمِس خٲدِمہٕ سٕنٛدِ کھۄتہٕ بہتر۔ گوٚبرا، خٲدِم دِنس چھم نہٕ گُنجٲیش۔ کوٗر آیہِ خدمتس اندر، مےٚ دِتہٕ خٲدِم یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِتہٕ سادن وول یا رسول اللہ صلی اللہ علیہ وسلم۔ جواب فرمویس، گوٚبرا، چٲنِس مٲلِس چھنہٕ گُنجٲیش، بہٕ ہٮ۪کَے نہٕ خٲدِم دِتھ، لیکن کتھ بوز، ما هو خیر لک من خادم، بہٕ دِمے ژےٚ تہِ، ییٚمِس خٲدِم سٕنٛدِ کھۄتہٕ بہتر چھُ۔ امہِ پتہٕ فرمووُس رسول اللہ صلی اللہ علیہ وسلمو، فرموونس، گوٚبرا، ییٚلہِ پننِس بسترس پٮ۪ٹھ یِوان آسکھ، ییٚلہِ بسترس پٮ۪ٹھ پننِس یِوان آسکھ، کیٛاہ ٲسۍ کران؟ ژٕ ٲسۍ پران 33 لٹہِ سبحان اللہ، 33 لٹہِ الحمدللہ، اور سُہ ٲسۍ پران سۭتۍ 34 لٹہِ اللہ اکبر۔ یہِ چھُ پننہِ کورِ اُمتس باوان، اُمت چٮ۪ن کورٮ۪ن ہیٚچھناوان، اُمت چٮ۪ن کورٮ۪ن نصیحت کران۔ یۄس کوٗر خٲدِم ژھانڈنہِ آیہِ، أمِس کورِ فرموو واپس حضرت رسول کریمن صلی اللہ علیہ وسلمن، اے میٲنۍ گوٚبرا، بہٕ ہٮ۪کَے نہٕ خٲدِم دِتھ۔ یہِ چون، یُس ژےٚ فارملٹی چھکھ ژھانڈان، یہِ ہٮ۪کہٕ نہٕ بہٕ پوٗرٕ کٔرِتھ۔ لیکن اکھ چیٖز تھاو یاد، یہِ ژےٚ بہٕ دِمے، سُہ چھُ أمِس خٲدِمہٕ سٕنٛدِ کھۄتہٕ بہتر۔ امہِ پتہٕ دِتُس نسخہٕ حضرت رسول کریم صلی اللہ علیہ وسلمو۔ فرمویس، ییٚلہِ بسترس پٮ۪ٹھ آسکھ یِوان، 33 لٹہِ سبحان اللہ، 33 لٹہِ الحمدللہ، 34 لٹہِ ٲسۍ پران اللہ اکبر۔ یہِ چھُے خٲدِمہٕ سٕنٛدِ کھۄتہٕ بہتر۔ معنی گوٚو، چٲنۍ تھکاوٹ کرِ دوٗر، ژےٚ دِیی اطمینان رب العالمین، ژےٚ دِیی سکوٗن رب العالمین۔ یہِ چھُ اُمت چٮ۪ن کورٮ۪ن پیغام۔ آز چھُ کوریو ہیوٚچھمُت بدل چیٖز۔ بعضے اِنسانس پتہٕ وہمہٕ گژھان۔ تُہۍ وٕچھِو تربیت کیٛاہ ٲس، مُسلمان کورِ کیٛاہ چھُ ہیٚچھُن۔ پننِس بسترس پٮ۪ٹھ یِتھ مُسلمان کورِ چھُنہٕ تہِ کرُن، یہِ أسۍ آز کٔشیٖرِ منٛز چھِ وٕچھان۔ کیٛازِ تۄہہِ آسِوٕ پٔتمِس ہفتس اندر وٕچھمُت، بارہمولاہس اندر آیہِ اکھ کوٗر کھٔژ کٔدلس پٮ۪ٹھ، ژھُنُن پان کۄلہِ۔ یہِ گوٚژھ نہٕ رٮ۪واج بنُن، یہِ گوٚژھ نہٕ فیشن بنُن، یہِ گوٚژھ نہٕ ییٚتہِ دیٖنس رِلیٹڈ رٕژ کٲم بنٕنۍ، یہِ گوٚژھ نہٕ خٲرٕچ کٲم باسٕنۍ۔ اتھ کیٛاہ وجہ چھُ؟ سانہِ کورِ کیٛازِ چھِ وٮ۪تھان پان ژھٕنان؟ سانہِ کورِ کیٛازِ چھِ زہر کھٮ۪وان؟ سانہِ کورِ کیٛازِ چھِ پنُن پان لٹکاوان؟ سانہِ کورِ کیٛازِ چھِ پنُن پان ہلاک کران؟ اتھ چھُ وجہ، یِمن چھنہٕ تربیتھٕے۔ یِم چھِ دیٖنس دوٗر، یِم چھِ سیرت مبارکہس دوٗر، یِمن چھنہٕ پتہ پیغام کیٛاہ اوس، زاننٕچ کیٛاہ چھِ ضروٗرت۔ بہٕ اوسُس اوترٕ تہِ یہِ کتھ ونان، وٕچھِو پیغام کیٛاہ چھُ، سیرت کیٛاہ چھُ، یِمن کورٮ۪ن کیٛاہ اوس وننہٕ آمُت۔ انسان گژھِ صٲبر آسُن، أمِس گژھِ صبر آسُن۔ پتہٕ چھُ ہر کانٛہہ انسان صبر کران۔ کیٛازِ؟ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، اکہِ قبرستان کِنۍ گُزریو حضرت رسول کریم صلی اللہ علیہ وسلم۔ اتہِ وٕچھن اُمتٕچ کوٗر اکھ، یِہوٚے وٕچھن واویلا کران، جزا فزا کران۔ أمِس کٔر تربیت، أمِس پوٚر واز، أمِس کٔر نصیحت حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ اے اُمت چہِ کوٗرِ، اتق اللہ واصبری۔ اے اُمت چہِ کوٗرِ، کھوژ رب العالمینس، بیٚیہِ کر صبر۔ کیٛازِ مُسلمانو، وٕچھِو کورٮ۪ن کیٛاہ چھُ پیغام، وٕچھِو کورٮ۪ن کیٛاہ چھُ ہیٚچھُن، وٕچھِو کورٮ۪ن کیٛاہ چھِ ذِمہٕ دٲری۔ اکھ کوٗر آے در خدمت رسول کریم صلی اللہ علیہ وسلم۔ یِہوٚے آے، دوٚپُن، بٮ۪مار چھَس یا رسول اللہ صلی اللہ علیہ وسلم، دود حض چھُم یا رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ خٲطرٕ کٔرۍتو دُعا۔ أمِس فرموو رسول کریم صلی اللہ علیہ وسلمن، اے اُمت چہِ کوٗرِ، اے اُمت چہِ کوٗرِ، بہٕ کرے دُعا، ژےٚ کری شفا رب العالمین۔ لیکن اے اُمت چہِ کوٗرِ، اگر ژٕ صبر کرکھ، جنت دی رب العالمین۔ اُمت چٮ۪ن کورٮ۪ن پیغام، اے اُمت چہِ کوٗرِ، اگر ژٕ صبر کرکھ، ژےٚ چھُے بلا شک دود، ژٕ چھکھ بلا شک تکلیفس اندر، لیکن اے اُمت چہِ کوٗرِ، اگر ژٕ تکلیفس پٮ۪ٹھ صبر کرکھ، وعدٕ چھُے کران رسول کریم صلی اللہ علیہ وسلم، ژےٚ دی جنتس اندر مقام تہٕ مرتب رب العالمین۔ یہِ اُمتٕچ کوٗر لٔگۍ عرض کرنہِ، دوٚپُن، مےٚ حظ چھُ دودٕے تیٚلہِ ٹھیٖک یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ کرٕ صبر، مےٚ حظ دی جنت رب العالمین۔ لیکن اُمتٕچ کوٗر حظ چھے عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ییٚمہِ ساتہٕ یہِ تکلیف لاحق چھُ سپدان، بہٕ ییٚمہِ ساتہٕ اتھ تکلیفس اندر چھَس ہٮ۪نہٕ یِوان، بہٕ حظ چھَس یہِ بے پردٕ گژھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ حظ رب العالمینس کر تہٕ زارٕ پار، رب العالمینس کر تہٕ منٛگہٕ منٛگ، رب العالمینس کر ژٕ أسۍ زِ سٲری تہٕ اِنکہِ سٲری سان میون یہِ مسلہٕ پیش۔ دَپُس، اے عظمت والیو رب، اُمتٕچ کوٗر چھِ اَمہِ تکلیف سۭتۍ بے پردٕ گژھان، دُعا چھُے منٛگان محمد عربی صلی اللہ علیہ وسلم، ییٚلہِ أمِس اُمت چہِ کورِ، ییٚلہِ أمِس میانہِ کورِ یہِ تکلیف آسہِ لاحق سپدان، یہِ کوٗر گٔژھٕم نہٕ اَمہِ ساتہٕ بے پردٕ گژھٕنۍ، اے عرشہِ والیا۔ لیکن یہِ کوٗر تہِ ٲس بٮ۪مار، یہِ کوٗر تہِ ٲس تکلیفس اندر۔ أمۍ کٔر نہٕ بے صبری، أمۍ پانکوڑ دیُت پنُن پان صٲبر پان پیش کٔرِتھ۔ اور اُمت چٮ۪ن کورٮ۪ن پیغام، یہِ چھُنہٕ حل، یہِ أسۍ ہیٚچھان، یہِ أسۍ بوزان۔ کیازِ؟ اسہِ آو وننہٕ، مےٚ ونے اوترٕ تہِ یہِ کتھ، شراب چھُ ام الخبائث۔ اور تُہۍ وٕچھِو کٔشیٖرِ ہٕنٛز حالت کیٛاہ چھِ آز۔ آز چھُنہٕ وۄنۍ أمِس أتھی یِوان۔ ییٚلہِ اِنسان یِم حدیث مبارک اوس پران، رسول کریم صلی اللہ علیہ وسلمو فرمو، کبیٖر گۄناہن اندر چھُ مٲلِس ماجہِ لیٚکھ ژارٕنۍ۔ کبیٖر گۄناہن اندر چھُ مٲلِس ماجہِ لیٚکھ ژارٕنۍ۔ صحابۃ الکبارو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، سُہ کُس آسہِ یُس مٲلِس ماجہِ لیٚکھ ژارِ؟ صحابۃ الکبارن فرمووُکھ، مٲلِس ماجہِ لیٚکھ ژارٕنۍ گٔے یہِ تہِ، اگر تُہۍ کٲنٛسہِ ہٕنٛزِ ماجہِ لیٚکھ ژٲرِو، سُہ ونِوٕ واپس چانہِ ماجہِ۔ یہِ گٔے پننہِ ماجہِ لیٚکھ ژارٕنۍ، یہِ گٔے پننِس مٲلِس لیٚکھ ژارٕنۍ۔ لیکن پیٖروارِ ہُنٛد حال، کٔشیٖرِ ہُنٛد حال، آز چھِ کٔشیٖرِ منٛز وۄنۍ یِم واقعہ رونما سپدان۔ ییٚتہِ چھُ نیٚچُو نشہٕ کِس حالتس اندر، اور پتہٕ چھُ انٹرویو یِوان دِنہٕ، پتہٕ چھُ میٖڈیاہس برونٛہہ کَنہِ کھسان لُکھ یہِ وننہٕ خٲطرٕ، دپان، نہ حظ، شراب نہ حظ اوس چٮ۪وان، یہِ چھُ چرس چٮ۪وان، یہِ اوس چرس چٮ۪وان۔ یعنی یہِ چھُ امہِ انداز یِوان پیش کرنہٕ، شاید چھُ باسان یہِ چرس چیوٚن، اللہ بچٲیِن، رۄب کٔرِن رحم و کرم، یہِ ما چھُ عبادتُک پہلو؟ اور یہِ شرٲبۍ، یہِ چرسی انسان، نہ چھُ یہِ ماجہِ بخشان، نہ چھُ یہِ ہمسایس بخشان، نہ چھُ یہِ ڈرایورس بخشان۔ اور مسلمانو، ضرورت چھِ پننِس عیالس چھِ رٲچھ کرٕنۍ، پننِس عیالس چھِ حفاظت کرٕنۍ، پننٮ۪ن گوٚبرٮ۪ن چھِ نظر تھاوٕنۍ۔ اللہ تعالیٰ کٔرِن رحم، یِتھۍ واقعہ گٔژھۍ نہٕ کٔشیٖرِ منٛز بیٚیہِ رونما گژھٕنۍ، یِتھۍ واقعہ گٔژھۍ نہٕ کٔشیٖرِ منٛز بیٚیہِ پیش یِنۍ۔ کیازِ اگر نہٕ تربیت کرو اولادن، اگر نہٕ پنٕنۍ شُرۍ مسجدن کُن انہوکھ، اسلامس کُن انہوکھ، سیرت مبارکس کُن انہوکھ، اور مسلمانو فرماوان، اسلام چھُ اسہِ ہیٚچھناوان، اگر نیٚچو تربیت کرِ حٲصِل، أمِس گژھِ مسجد منٛز۔ یہِ چھُ کُنہِ ادارس اندر سوزُن، یہِ چھُ آتھوارِ ہٕنٛدِس کلاسس اندر سوزُن۔ اور قرآن حدیث مبارک چھُ، ما جلس قوم یذکرون اللہ عز وجل۔ فرمووُکھ، ییٚلہِ تُہۍ کُنہِ تتھ محفلہِ اندر، مجلس اندر بِہِو، یتھ اندر اللہ تعالیٰ سٕنٛدۍ تعریف، یتھ اندر رسول کریم صلی اللہ علیہ وسلم ہٕنٛز سیرت، یتھ اندر صحابۃ الکبارن ہٕنٛز عظمت یی بیان کرنہٕ، فرماوان، الا ناداہم مناد من السماء۔ ونن والٮ۪ن تہِ مبارک، بوزن والٮ۪ن تہِ مبارک۔ یتھ مجلس اندر رۄب سٕنٛدۍ تعریف، سیرت مبارک آسہِ یِوان باونہٕ، ونن وول چھُ ونان، بوزن وٲلۍ چھِ بوزان۔ حدیث مبارک چھُ، الا ناداہم مناد من السماء۔ اور اکھ ندا چھِ گژھان، اکھ منٲدۍ چھُ ناد دِوان آسمان پٮ۪ٹھ، قوموا، اے بیہن والیو، اے بوزن والیو، اے ونن والیو، تُہۍ بوٗزِو خوشخبری۔ یِم توحید باوان، توحید بوزان، سیرت باوان، سیرت بوزان، سیرت عملاوان، سیرت اپناوان، یِمن چھُ انعام۔ گۄڈٕنیُک انعام کوٚر بیان حضرت رسول کریمن صلی اللہ علیہ وسلمن، فرمووُکھ، مغفور لکم۔ یِمن مجلس والٮ۪ن چھُ گۄڈٕنیُک انعام، یِمن چھُ یِوان مغفرت کرنہٕ، یِمن چھُ یِوان مغفرتُک پروان، یِمن چھُ یِوان بخشش ہُنٛد پروان سوزنہٕ۔ گۄڈٕنیُک انعام چھُ یِمن مغفور لکم۔ مجلس والیو، توحید ونن والیو، بوزن والیو، گۄڈٕنیُک انعام مغفور لکم۔ اے مجلس منٛز بیہن والیو، اے سُلہِ یِنہٕ والیو، اے سردی ہٕنٛدِس موسمس منٛز کینٛہہ کلومیٹر پیدل یِنہٕ والیو، پتہٕ مسجد منٛز قرار لبن والیو، پتہٕ چھُکھ ژٕ توحید بوزان، پتہٕ چھُکھ ژٕ توحیدس پٮ۪ٹھ عمل کران، چھُکھ اتھ پٮ۪ٹھ ثابت قدم روزان۔ گۄڈٕنیُک انعام چھُ مغفور لکم، یِمن چھُ کران مغفرت سۭتۍ مالا مال رب العالمین۔ بیٚیہِ قد بدلت سیئاتکم حسنات۔ دوٚیِم انعام چھُ یِمن یِوان وننہٕ، اے توحید بوزن والیو، اے توحید ونن والیو، تُہۍ چھِو کینٛہہ گۄناہ سۭتۍ، لیکن امہِ توحید کہِ برکت چھِ تُہنٛدۍ گۄناہ نیکین اندر کران تبدیل رب العالمین۔ مجلس منٛز بِہُن، توحید بوزُن، توحید ونُن، سُنت بوزُن، سُنت اپناوُن، سُنت اپناوُن، اتھ چھُ انعام و اکرام۔ اَمِچ چھُ مسلمانو، حدیث مبارک چھُ، راوی چھُ عبداللہ بن ابو طلحہ، دپان، مےٚ چھُ بوٗزمُت عن ابیہ، پننِس مٲلِس نِش۔ دپان، یِہوٚے اوس بیان کران، ان رسول اللہ جاء ذات یوم والسرور یریٰ فی وجہہ۔ اے میانہِ گوٚبرا، أسۍ گٔے اکہِ دۄہ مجلس اندر در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ ییٚلہِ رویہِ مبارکس نظر ترٲو، امہِ دۄہ اوس رویہِ مبارک زیادٕ چمکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ رویہِ مبارک اوس دۄہے چمکیل آسان، لیکن گوٚبرو، امہِ دۄہ اوس یہِ رویہِ مبارک زیادٕ چمکان۔ کیازِ ییٚلہِ اتھ رویہِ مبارکس نظر ٲسۍ تراوان، اتھ رویہِ مبارکس ترٲو نظر عبداللہ بن سلام رضی اللہ تعالیٰ عنہ۔ یہِ اوس یہودین ہُنٛد بوٚڑ عٲلم۔ أمۍ ییٚلہِ رویہِ مبارکس نظر ترٲو، أمۍ دِژ گوٲہی، یہِ چھُ کائناتُک پٔزیور انسان۔ اتھ رویہِ مبارکس کُن اوس یِوان، وۄنۍ قریش ٲسۍ پنٕنۍ سفیر سوزان۔ قریش ٲسۍ پنٕنۍ سفیر سوزان، نیر سا ژٕ گژھ کتھ کرنہِ محمد عربی صلی اللہ علیہ وسلمس سۭتۍ۔ لیکن ییٚلہِ یہِ سفیر اوس یِوان، یہِ اوس رویہِ مبارکس نظر تراوان، یہِ اوس عرض کران، مےٚ نہ حظ چھُ وۄنۍ وندے یِوان واپس گژھنس یا رسول اللہ۔ یہِ اوس آسان حالت کفرس پٮ۪ٹھ۔ یہِ اوس یِوان سفیر بٔنِتھ۔ أمِس ٲسۍ ونان کٲفِر، ہے، ژےٚ چھے کتھ تگان کرٕنۍ، ژےٚ چھے کتھ تگان بوزٕنۍ، تل سا ژٕ گژھ سانہِ طرفہٕ، ژٕ چھُکھ سانہِ طرفہٕ زیُٹھ، ژٕ چھُکھ سانہِ طرفہٕ مٔردیادُن۔ سوٗزُکھ۔ ییٚلہِ یہِ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، أمۍ ییٚلہِ رویہِ مبارکس نظر ترٛٲو، أمۍ دوٚپ، بہٕ نہ حظ گژھے واپس یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، بہٕ چھُسکھ نہٕ سفیر رُکاوان کینٛہہ، ژٕ گژھ واپس۔ اگر ژےٚ یِہے حالت روٗزٕے، اگر ژےٚ یِہے کیفیت روٗزٕے، واپس ییٖزِ۔ اتھ رویہِ مبارکس یُس تہِ نظر اوس تراوان، اتھ رویہِ مبارکس ترٲو بُڈٕ ماجہِ خۭمہٕ منٛز نظر۔ دوٚپنکھ، پرواے چھُنہٕ کِہیٖنۍ، اگر نہٕ یہِ اوٗنٹ سُنٛد قۭمتھ دِیہِ، بُڈٕ موج دِیہِ اوٗنٹ سُنٛد قۭمتھ۔ کیازِ مےٚ ترٲو خۭمہٕ منٛز أمِس رویہِ مبارکس نظر۔ یہِ چھُ پٔزیٲرِس انسان سُنٛد رویہِ مبارک۔ اتھ رویہِ مبارکس یُس وٕچھان اوس، ییٚمِس نظر ٲس پٮ۪وان، سُہ اوس فدٲے بنان امہِ رویہِ مبارک۔ مسلمانو، فرماوان عبداللہ بن ابو طلحہ رضی اللہ تعالیٰ عنہ، فرماوان، مےٚ اوس مول ونان، گوٚبرا، أسۍ گٔے اکہِ دۄہ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ امہِ دۄہ اوس رویہِ مبارک زیادٕ چمکان حضرت رسول کریم صلی اللہ علیہ وسلمس۔ اسہِ ییٚلہِ رویہِ مبارکٕچ چمک وٕچھ، دمک وٕچھ، خوٗبصوٗرتی وٕچھ، أسۍ لٔگۍ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، فقالوا یا رسول اللہ، انا لنری سرور فی وجہک۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اسہِ ؤنۍ تو، آز چھُو تۄہہِ رویہِ مبارک زیادٕ چمکان یا رسول اللہ صلی اللہ علیہ وسلم، آز چھُ تُہُنٛد رویہِ مبارک زیادٕ خوٗبصوٗرت۔ عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، سرور فی وجہک، آز حظ چھُو تُہۍ زیادٕ خوٗبصوٗرت یا رسول اللہ صلی اللہ علیہ وسلم۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، نہ حظ تُہۍ چھِوٕے خوٗبصوٗرت، لیکن آز چھُ تُہنٛزِ خوٗبصوٗرتی ہُرٮ۪ر گوٚمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ حظ تُہۍ چھِوٕے اخلاق وٲلۍ، لیکن آز حظ تُہنٛدٮ۪ن اخلاقن ہُرٮ۪ر۔ نہ حظ تُہۍ چھِو خوٗبصوٗرت، لیکن آز چھُ تُہنٛزِ خوٗبصوٗرتی ہُرٮ۪ر گوٚمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ ؤنۍ تو اتھ کیٛاہ وجہ؟ فرماوان حضرت رسول اللہ صلی اللہ علیہ وسلم، فقال انہ اتانی ملک فقال یا محمد۔ اے میانیو یارو، اے سوال کرن والیو، ؤلِو بہٕ ونہو راز، از کیٛاہ چھُ زیادٕ خۄش محمد رسول اللہ صلی اللہ علیہ وسلم؟ از کیٛاہ چھُ میون رویہِ مبارک زیادٕ چمکان؟ از زیادٕ کیٛازِ خۄش؟ از کیٛازِ زیادٕ خوشی ہُنٛد وجہ؟ از کیٛازِ چھُ زیادٕ خۄش محمد رسول اللہ صلی اللہ علیہ وسلم؟ انہ اتانی ملک فقال یا محمد۔ اے میانیو صحابو، اے سوال کرن والیو، بہٕ چھُس امہِ موٗجوٗب از زیادٕ خۄش۔ رب العالمینن سوٗزُم وٕنۍ وٕنۍ ملک خدمتس اندر، وٕنۍ وٕنۍ آو ملک میٲنِس خدمتس اندر۔ یِہوٚے لوٚگُم وننہٕ، اما یرضیک ان ربک عز وجل یقول۔ رب العالمینن سوٗزُم ملک، یہِ ملک لوٚگُم وننہِ، رب العالمینن حظ سوٗزُے پیغام، رب العالمینن حظ سوٗزُے پیغام۔ کیٛاہ پیغام؟ خۄش کیٛازِ رسول کریم صلی اللہ علیہ وسلم؟ پیغام چھُ، الا صلیت علیہ عشرا۔ یا رسول اللہ صلی اللہ علیہ وسلم، ملک حظ چھُم امہِ موٗجوٗب سوٗزمُت۔ خۄش چھُسے میانیو صحابو امہِ موٗجوٗب، ملک آو، یہِ چھُم ربن سوٗزمُت۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس حظ چون اُمتی ژےٚ پٮ۪ٹھ اکہِ لٹہِ درود پرِ، یا رسول اللہ صلی اللہ علیہ وسلم، الا صلیت علیہ عشرا، تٔمِس پٮ۪ٹھ حظ سوزے بہٕ 10 لٹہِ رحمت یا رسول اللہ۔ ملکو، آز چھُس خۄش امہِ موٗجوٗب۔ رۄبن سوٗز ملک، تٔمۍ ؤنِم یہِ کتھ۔ امی کتھِ کوٚر زیادٕ خۄش حضرت محمد عربی صلی اللہ علیہ وسلم۔ بہٕ چھُس خۄش امہِ موٗجوٗب، یُس میون اُمتی مےٚ پٮ۪ٹھ اکہِ لٹہِ درود آسہِ پران، تٔمِس پٮ۪ٹھ 10 لٹہِ درود، رحمت، عظمت، برکت نٲزِل کران رب العالمین۔ امی چھُ خۄش آز زیادٕ محمد عربی صلی اللہ علیہ وسلم۔ امی ٲسۍ فرماوان، "اکثروا علی من الصلاۃ یوم الجمعہ"۔ اے میانہِ اُمتیو، جمعہ دۄہ ٲسۍزیو زیادٕ درود پران رسول کریمس صلی اللہ علیہ وسلم۔ تُہُنٛد درود چھُ یِوان پیش کرنہٕ۔ صحابو کوٚر عرض، نہ حض، تُہۍ ییٚلہِ قبرِ اندر ٲسِو، تُہُنٛد جسمِ مبارک ما گژھِ کمزور؟ اہن حض، ییٚلہِ أسۍ انسان چھِن قبرِ منٛز ترٛاوان، اتہِ چھُ گژھان میٚژِ میٚژ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، "ان اللہ تعالی حرم علی الارض ان تاکل اجساد الانبیاء"۔ فرمووُکھ، انبیاہن ہٕنٛدٮ۪ن جسمن چھُ، یعنی یہِ چھُ اتھ میٚژِ پٮ۪ٹھ حرام کٔرمٕتۍ رب العالمینن۔ یہِ چھُ سون ایمان۔ وۄنۍ اگر کانٛہہ الزام دِیہِ، کانٛہہ اگر الزام دِیہِ اسہِ، أسۍ چھِنہٕ یہِ کتھ ونان، بلکہِ چھُ الزام اسہِ۔ أسۍ چھِ ونان، پیغمبرن ہٕنٛدۍ جسم چھِ رب العالمینن میٚژِ پٮ۪ٹھ کٔرمٕتۍ حرام۔ أسۍ چھِنہٕ ونان نعوذ باللہ، یِہنٛدۍ جسم چھِ میٚژِ سۭتۍ میٚژ گژھان، لیکن الزام دِنہٕ وٲلۍ چھِ الزام دِوان۔ تِمن چھُ سہل گژھان ونُن، ہے، یِم چھُ یہِ ونان، یِمن چھُ یہِ عقیدٕ، یِمن چھُ یہِ اعتقاد، لیکن اسہِ چھُنہٕ یہِ اعتقاد، اسہِ چھُ یہِ عقیدٕ، پیغمبرن ہٕنٛدۍ جسم چھِ محفوظ آسان، یِم چھِ صحیح سالم آسان۔ کیازِ یہِ کوٚر بیان حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور مسلمانو، ضرورت چھِ، اگر أسۍ یژھان چھِ أسۍ گٔژھۍ یِمو تبٲہیو نِش پتھ روزٕنۍ، یۄس اَسہِ بربٲدی، یۄس اَسہِ بدحٲلی، یۄس اَسہِ شکست حٲلی، امہِ کھۄتہٕ کیٛاہ وٕچھو وۄنۍ؟ امہِ کھۄتہٕ کیٛاہ وٕچھو؟ یہِ کٔشیٖر وٕنکٮ۪ن وٕچھان چھِ، کٔشیٖرِ منٛز چھُنہٕ وٕنکٮ۪ن کیٛاہ چھُنہٕ ییٚتہِ، یُس گۄناہ نہٕ ییٚتہِ رونما چھُ سپدان، یُس گۄناہ نہٕ ییٚتہِ عملاونہٕ چھُ یِوان، کٔشیٖرِ منٛز کُس گۄناہ چھُ نظرِ گژھان؟ لیکن اگر أسۍ یژھان چھِ، اَسہِ گوٚژھ یِمو مصٲیبو منٛز نٮ۪بر کَرُن، مُشکِلاتو منٛز نٮ۪بر کَڑُن رب العالمین، تیٚلہِ چھُ حل اَمیُک۔ قرآنِ مجیدن کوٚر بیان، "ان الصلاۃ تنہی عن الفحشاء والمنکر"۔ اے مسلمانو، اگر ژٕ یژھان چھُکھ بہٕ گوٚژھُس شراب نِش دوٗر روزُن، بہٕ گوٚژھُس چرسہٕ نِش دوٗر روزُن، بہٕ گوٚژھُس بدحٲلی نِش دوٗر روزُن، تیٚلہِ چھُے قرآنِ مجید کران بیان، "ان الصلاۃ تنہی عن الفحشاء والمنکر"۔ تیٚلہِ لاگُکھ پنٕنۍ شُرۍ نٮ۪مازِ سۭتۍ، تیٚلہِ کٔرِو نٮ۪مازن ہُنٛد اہتمام۔ کیازِ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، "مروا اولادکم بالصلاۃ وهم ابناء سبع سنین"۔ اے لوٗکو، پنٕنۍ اولاد تُلِوکھ پانس سۭتۍ، پننٮ۪ن اولادن کھٲرِو تھپھ، پننٮ۪ن اولادن ہٲیِو مسجد، یِم کٔرِوکھ نمازِ خٲطرٕ تیار۔ فرمو رسول اللہ صلی اللہ علیہ وسلمن، عمر چھُ 7 ؤری کٔرمٕتۍ بیان حضرت رسول کریم صلی اللہ علیہ وسلمن۔ لیکن ییٚتہِ چھَنہٕ مٲلِس یہِ فِکرِ، ییٚتہِ چھَنہٕ ماجہِ یہِ فِکرِ، ییٚتہِ چھُ اولاد، وَل سا بہٕ نِمَتھ پارکہِ منٛز، وَل سا بہٕ نِمَتھ پھلٲنۍ جاے، وَل سا بہٕ نِمَتھ بَبَس نِش، وَل حظ بہٕ نِمَتھ تٔکیَس پٮ۪ٹھ۔ ییٚتہِ چھُ اولاد گژھان، یہِ چھُ تٔکیَس پٮ۪ٹھ بیٚہوان، یہِ چھُ بَبَس نِش بیٚہوان، یہِ چھُ چرٕس چٮ۪وان، مول چھُ خۄش گژھان، موج چھِ خۄش گژھان۔ اگر اولاد مسجد منٛز ہنا ژیٖرۍ پہمتھ آو، مول چھُس تادیبی کاروٲیی کران، موج چھَس تادیبی کاروٲیی کران۔ کیازِ اگر مسجد منٛز بیوٗٹھ، اتہِ چھُ سکوٗن، اتہِ چھُ غٲبتہٕ نِش بچان، اتہِ چھُ اطمینان، اتہِ چھُ عزت، اتہِ چھِ کامیٲبی تہٕ کامرٲنی۔ مسلمانو، فرمو رسول اللہ صلی اللہ علیہ وسلمن، پننٮ۪ن اولادن کٔرِو تھپھ، یِم پکنٲیِو مسجدِ کُن، یِمن ہٲیِو مسجد، نمازن ہُنٛد کٔرِو اہتمام۔ کیازِ یتھ دٔدمٕتِس معاشرس اگر تُہۍ حل چھِو ژھانڈان، اگر تُہۍ دپان چھِو، اسہِ گوٚژھ سکوٗن دیُن، اسہِ گوٚژھ عزت دیُن، اسہِ گٔژھۍ صالح اولاد آسٕنۍ، اسہِ گٔژھۍ وفادار اولاد آسٕنۍ، نسخہٕ چھُ، "إن الصلاة تنهى عن الفحشاء والمنكر۔" واللہ اگر کانٛہہ یونیورسٹی ہیٚکہِ بچٲوِتھ، یونیورسٹی منٛز ہیٚکہِ پروفیسر نیٖرِتھ، یونیورسٹی منٛز ہیٚکہِ کلرک نیٖرِتھ، سُہ کلرک یُس کلرک رُشوتُک قٲیِل آسہِ، یُس کلرک غلطُک قٲیِل آسہِ، لیکن مٔشیٖد منٛز ییٚلہِ ژٕ اولاد کڑِہن، یہِ آسہِ صالح اولاد، یہِ آسہِ رُشوتس کران مخالفت، یہِ آسہِ نہٕ رُشوتُک قٲیِل، یہِ آسہِ ظُلمس مُخٲلِف، کیازِ أمِس چھَنہ تربیت، یہِ چھُ مسجد اندر ژےٚ قٲیِل تھوٚومُت، یہِ چھُ مسجد اندر ژےٚ مسجد ہُنٛد، یعنی یہِ چھُ مسجد اندر اہتمام کران، یہِ چھُ مسجد یِنہٕ وول، أمِس چھُ گارنٹی، أمِس چھُ اسلامن ووٚنمُت، کیازِ ییٚلہِ یہِ ژاو نماز پرنہٕ خٲطرٕ، یہِ کرِ نہٕ وۄنۍ بُرٲیی، یہِ گژھِ نہٕ بُرٲیَن ہُنٛد قٲیِل، یہِ یی نہٕ بُرٲیَن نزدیٖک، کیازِ یہِ چھُ نصِ قرآن۔ أسۍ چھِ دپان، نہ حض، اسہِ گوٚو جنت دیُن پروردگار، لیکن جنت خٲطرٕ چھُ نسخہٕ کوٚرمُت بیان حضرت رسول کریم صلی اللہ علیہ وسلمن۔ وعن أبي أمامة قال قال رسول الله صلى الله عليه وسلم، فرموو، "صلوا خمسكم"، اے میانیو اُمتیو، اگر تُہۍ یژھان چھِو اسہِ گوٚژھ امن دیُن، اسہِ گوٚژھ سکوٗن دیُن، اسہِ گوٚژھ عزت دیُن، اسہِ گوٚژھ وقار دیُن رب العالمین، نسخہٕ فرمو رسول اللہ صلی اللہ علیہ وسلمن، فرموو، "صلوا خمسكم"، اے میانیو اُمتیو، تُہۍ ٲسۍزیو پران پانٛژھ نماز۔ تُہۍ ٲسۍزیو پران پانٛژھ نماز، "وصوموا شهركم"، تُہۍ ٲسۍزیو ماہِ رمضان چہِ روزٕ تھاوان، "وأدوا زكاة أموالكم"، یِتھ کٔنۍ نماز چھو فرض، یِتھے کٔنۍ چھو فرض، یعنی تُہۍ ٲسۍزیو زکوٰۃ دِوان، "وأطيعوا إذا أمركم"، فرمووُکھ، یِتھ کٔنۍ نماز چھو فرض، یُتھُے فرض چھو، یُس تۄہہِ پنُن جماعتُک زیُٹھ ٲسِن کھڑا کران، "وأطيعوا إذا أمركم"، تٔمۍ سُنٛد ٲسۍزیو مانان تہٕ زانان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "تدخلوا جنة ربكم"، وۄنۍ دِیِو تُہۍ جنت رب العالمین۔ ییٚلہِ توحیٖد، ییٚلہِ نماز، ییٚلہِ ماہِ رمضان چہِ روزٕ، ییٚلہِ زکوٰۃ، ییٚلہِ پننِس زِٹھِس وفادٲری۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "تدخلوا جنة ربكم"، وۄنۍ دِیِو تُہۍ رب العالمین جنت۔ جنتس اژنہٕ خٲطرٕ گوٚو شرط، اتہِ تہِ چھُ نماز۔ مسلمان، جنتٕچ فکر مندی اور نسخہٕ چھُ امہِ خٲطرٕ، فرمو رسول اللہ صلی اللہ علیہ وسلمو نماز۔ اور سۭتی فرمو حدیث مبارکس اندر، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمووُکھ، "ليس صلاة أثقل على المنافقين"۔ فرمووُکھ، منافقس پٮ۪ٹھ چھِ زٕ نماز گۄبہِ آسان، یعنی زٕ نمازٕ چھِ منافقس پٮ۪ٹھ گۄبہِ آسان۔ بیان کوٚر حضرت رسول کریم صلی اللہ علیہ وسلمو، فرمووُکھ، "من الفجر والعشاء"۔ اکھ چھُ أمِس کھۄفتن گوٚب گژھان، بیٚیہِ چھُ أمِس صبحنٕچ نماز گوٚب گژھان۔ یہِ فرموو حضرت رسول کریمن صلی اللہ علیہ وسلمن، فرمووُکھ، منافقس پٮ۪ٹھ چھِ زٕ نمازٕ گۄبہِ گژھان۔ بیان کوٚر، "من الفجر والعشاء"۔ لیکن فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، اے میانیو اُمتیو، "من صلى العشاء في جماعة"، ییٚلہِ میون اُمتی چھُ نمازِ کھۄفتن، نمازِ عشاء پران جماعتس سۭتۍ، فرمووُکھ، "قام نصف الليل"، یعنی زن چھُ آسان یہِ نصف رٲژ تام قیامس اندر، زن چھُ آسان یہِ نصف رٲژ تام قیامس اندر۔ اور فرمووُکھ، "ومن صلى الصبح في جماعة"، ییٚلہِ وۄنۍ یہِ صبح تہِ چھُ پران باجماعت۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، فکأنما صلی اللیل کلہ، أمِس چھُ رٲتۍ راتس شبِ بیدارن اندر لیکھان رب العالمین۔ یعنی فرمووُکھ، منافقن چھِ زٕ نمازٕ غۄبہِ گژھان، اکھ فجر، بیٚیہِ عشاء۔ لیکن فرمووُکھ، یُس میون اُمتی عشاء تہٕ صبح چھُ پران باجماعت، أمِس چھُ لیکھان شبِ بیدارن اندر حضرت رب العالمین جل شانہ جل جلالہ، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ رب العالمینس منگو پروردگار سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ وآخر دعوانا ان الحمد للہ۔